السلام علیکم دوستو، کیسے؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھے۔ آز چھِ مےٚ تۄہہِ زٕ کتھٕ وننہِ، یہِ صاحبِ کتاب لیکھان چھِ۔ واریاہ اصل کتھ، بہترین کتھ۔ مگر ییٚمہِ ساتہٕ مےٚ تِم کتھٕ زٕ پرِ، میٲنِس ذہنس تل چھِ یِوان، تِم چھِ شاید کورونا وائرس خلاف۔ بہرحال، أسۍ بوزو یِم زٕ کتھٕ کیٛاہ چھِ۔ اکھ نوٚش اکھ عیٖز دۄہ غذا رنان۔ أمِس ٹایم ہنا لگان، أمِس نوٚش ہیہر بب تان دِوان، ژےٚ روٚنُتھ نہ وُنہِ کینٛہہ۔ أسۍ ٲسۍ سُلہِ وۄتھان، أسۍ ٲسۍ آسان تیار غذا کوٚرمُت، ژےٚ چھُے نہ وُنہِ تہِ تیار گژھان کینٛہہ۔ بہرحال، واریاہس کالس چھِ أمِس یہِ تانہٕ بٲزی دِوان، أمۍ سُنٛد نۄشہِ ہُنٛد ذہن گوٚو یِمن کتھن کُن۔ ییٚلہِ یِمن کتھن کُن گوٚو، تہٕ ہورٕ آو سٔرفہٕ بچہٕ، یہِ گوٚو اتھ بانس منٛز، یتھ بانس منٛز غذا رنان چھِ، یتھ منٛز یہِ غذا تیار گژھان چھِ۔ یہِ چھِ اتھ کھلنہٕ ہنا دِوان، سٔرف تہِ چھِ مِکٕس گژھان۔ سٔرف موٗد، سٔرفہٕ بچہٕ، یہِ موٗد۔ بہرحال، ییٚمہِ ساتہٕ یہِ غذا شیرنہِ لٔج، أمۍ ووٚن، اگر بہٕ یہِ غذا ترٛٲیِتھ ژھٕنہٕ، بہٕ رَنہٕ بدل غذا، تہٕ مےٚ پیٚیہِ ڈانٛٹھ بیٚیہِ ہیہر ببس نِش، ہشہِ نِش پیٚیہِ بیٚیہِ یہِ ڈانٛٹھ، صلاح چھَنہ یہِ سٔرفہٕ بچہٕ کڑُن بہٕ سایڈس کُن، بہٕ دِمہٕ یِمن غذا۔ بہرحال، أمۍ تُل یہِ سٔرفہٕ بچہٕ، کوٚڑُن سایڈس کُن، أمۍ دیُت یِمن غذا۔ بہرحال، ہش تہِ چھَس وَنان، گوٚبرِ، سُلہِ گژھِ تیار کَرُن۔ ہیہر بب چھُ وَنان، سُلہِ گژھِ تیار کَرُن، ٹایمَس پٮ۪ٹھ کھےٚ غذا، مگر غذا چھُ واریاہ سپیشل بنومُت۔ بہرحال، تعریٖف آیَس، یہِ نوٚش، یہِ وَنہِ کیٛاہ، دٔلیٖل کیٛاہ گٔے؟ أمۍ تھوٚو بہرحال راز چھُپٲیِتھ۔ بیٛاکھ عیٖد وٲژ، عیٖذ پٮ۪ٹھ روٚن أمۍ بیٚیہِ غذا۔ أمۍ کوٚر تیار اَصٕل پٲٹھۍ۔ أمۍ تُل، أمۍ دیُت یِمن غذا، رٔٹِو کھیٚیِو سا۔ یِمو ووٚن نۄشہِ، ووٚنُن، آز چھُنہٕ تیُتھ ٹیسٹ یتھ غذاہس کینٛہہ، آز چھُنہٕ تیوٗتاہ لذت یتھ غذاہس کینٛہہ۔ پٔتمہِ عیٖذ ژےٚ غذا روٚنُتھ، کُس مزٕ اوس تتھ، کُس لطافت ٲس تتھ غذاہس، کُس مزٕ اوس تتھ غذاہس۔ بہرحال، نۄش کۭژاہ برداشت کرِ؟ أمۍ ووٚن، آز رَنے مےٚ سُلہِ غذا، اصل پٲٹھۍ غذا، آز چھِنہٕ یِم کران تعریٖف اتھ کینٛہہ۔ ہُتھ غذا چھِ تعریٖف کران، یتھ منٛز سٔرفہٕ بچہٕ گوٚو۔ بہرحال، یہِ نۄش کۭژاہ برداشت کرِ، تنہٕ پٮ۪ٹھ کوٚرُن برداشت، وۄنۍ گوٚوس نہٕ برداشت، أمۍ تُل، أمۍ ژھُن یِمن یہِ ؤنِتھ۔ ووٚنُکھ، تَمہِ دۄہ یتھ غذا یتھ لذت اوس، تَمہِ دۄہ گٔیے مےٚ تتھ منٛز سٔرفہٕ بچہٕ۔ مےٚ کوٚر سُہ سٔرفہٕ بچہٕ سایڈس، سُہ اوس تتھ منٛز سُہ سٔرفہٕ مِکٕس گوٚمُت۔ بہرحال، ییٚلہِ یِمو بوٗز، یِم کھوٗژۍ۔ ووٚنُکھ، ہے، ژےٚ تہِ آے سٔرفہٕ بچہٕ، ژٕ کیٛازِ ووٚنُتھ نہٕ؟ اَتھٕے دوران أڑۍ گٔے بے ہوش، ہیہر بب تہِ گوٚو بے ہوش۔ ہیہر بب اوس آلریڈی تھوڑا بہت ہارٹ پیشنٹ۔ بہرحال، ہیہر بب تُلُکھ تہٕ نیوٗکھ ڈاکٹرس نِش۔ یُتھُے ڈاکٹرس نِش نیوٗکھ، أمِس کوٚرُکھ ٹیسٹ۔ ووٚنُکھ، أمۍ سٕنٛدِس جسمس منٛز چھِ سٔرفہٕ سُنٛد زہر مِکٕس گوٚمُت۔ مگر یہِ ہیہر بب چھُنہٕ گُزریومُت، موٗد نہٕ کینٛہہ، أمۍ سٕنٛدِس جسمس منٛز چھِ مِکٕس یہِ گوٚمُت۔ تہٕ تَوَے چھُ یہِ گوٚمُت بے ہوش۔ کۭژاہ اصل کتھ چھِ۔ مگر یُس أسۍ بیٛاکھ کتھ بوزو، اَمہِ سۭتۍ ترِ یہِ کتھ فِکرِ دٔلیٖل چھِ کیٛاہ۔ امریکہس منٛز چھِ اکھ شخص اکھ، ییٚمۍ کیٛاہ تام خطا کوٚرمُت، ییٚمۍ کیٛاہ تام گُناہ کوٚرمُت چھُ، أمِس چھِ پننہِ حکوٗمتن یہِ سزا ووٚنمُت، أسۍ ہسا دِموے پھٲسۍ۔ بہرحال، أمِس کوٚرُکھ آرڈر، نہ دِموے ژےٚ أسۍ پھٲسۍ، نہ دِموے أسۍ زہر، نہ دِموے أسۍ گوٗلۍ۔ ژٕ ہسا ترٛاوو سٔرفس نِش، سٔرف دِیی ژےٚ ٹوٚپھ، ژٕ مَرکھ۔ یِہوٚے سزا چھُے ژےٚ نِش، ژےٚ ختم۔ اگر ژٕ بچاوکھ، ٹھیٖک، اگر نہٕ بچاوکھ۔ بہرحال، یہِ سٔرف آو اننہٕ أمِس شخصس نِش۔ ییٚلہِ سٔرفن یہِ بوٚڑ سٔرف وُچھ، یہِ کھوٚت، ووٚنُن، ہاے، سٔرف، سٔرف۔ یہِ تُل، یہِ گوٚو اَتھٕے سۭتۍ بے ہوش، سٔرف آو، أمۍ دیُت تٔمِس ٹوٚپھ۔ یہِ موٗد۔ یہِ شخص تُلُکھ، یہِ نیوٗکھ ہسپتالس منٛز، أمِس کوٚرُکھ ٹیسٹ۔ ٹیسٹس منٛز درٛاو، أمِس ہسا چھُ سٔرفہٕ سُنٛد زہر گوٚمُت، یہِ ہسا چھُ موٚمُت۔ کۭژاہ اصل کتھ، مگر فکرِ کِتھ پٲٹھۍ تری؟ فکرِ تری یِتھ پٲٹھۍ۔ ییٚلہِ ہُمۍ نۄشہِ غذا دیُت، ییٚلہِ تتھ منٛز سٔرف اوس گوٚمُت، تٔمۍ ووٚننس، یتھ منٛز اوس سٔرف گوٚمُت، تیٖتِس کالس گوٚو نہٕ یہِ بے ہوش کینٛہہ۔ تیٖتِس کالس گوٚو نہٕ أمِس اسرار کینٛہہ، ییٖتِس کالس بیٛاکھ عیٖد آیہِ۔ ییٚلہِ نۄشہِ ووٚنُس، اتھ منٛز اوس سۄرُپھ گوٚمُت، تٔمۍ سُنٛد زہر اوس مِکٕس گوٚمُت۔ أمۍ ووٚن، ہو، بہٕ موٗدُس۔ أمِس گوٚو پرٛاہ، یہِ گوٚو بے ہوش۔ سۄرپہٕ سُنٛد زہر، أمِس اوس خبر کر کھیوٚمُت غذا۔ مگر ییٚمہِ ساتہٕ بوزُن پتہٕ واریاہ کٲلۍ، أمِس گوٚو پرٛاہ، ووٚنُس، شاید موٗدُس بہٕ۔ اور یہِ شخص چھُ، أمِس یہِ سۄرُپھ وٕچھُن، أمِس گوٚو ٹۄپھِ برٛونٛہہ برداش۔ وٕنہِ ٲس ٹۄپھ دِنَے، أمِس گوٚو ٹۄپھِ برٛونٛہہ یہِ پرٛاہ اکھ، ووٚنُن، بہٕ موٗدُس، وۄنۍ دِیِم سۄرُپھ ٹۄپھ۔ یہِ گوٚو گۄڈٕتھٕے بے ہوش۔ امہِ کتھِ سۭتۍ توٚر اسہِ یہِ فِکرِ، کورونا وائرس تیوٗتاہ چھِنہٕ یہِ سخت بٮ۪مٲرۍ کینٛہہ، یوٗتاہ انسان امہِ پرٛاہ سۭتۍ چھُ گۄڈٕتھٕے ہارٹ پیشنٹ بنان۔ امہِ کہِ پرٛاہ سۭتۍ چھُ گۄڈٕتھٕے انسان مران۔ ہر کُنہِ معاملس منٛز گژھِ آسُن انسانس برداش۔ ییٚلہِ انسانس برداش آسہِ، ہر کُنہِ بیمارِ سۭتۍ لڑِ سُہ، ہر کُنہِ چیٖزس سۭتۍ لڑِ سُہ۔ اگر خطرناک اورٕ تہِ آسن چیٖز، اگر اورٕ خبر کۭتیاہ دُشمن تہِ آسن طاقتور، مگر یورٕ آسٮ۪س برداش، یورٕ آسٮ۪س جذبہٕ، اور یہِ لڑِ برابر تس سۭتۍ۔ ییٚمۍ اگر ہمو سۄرپھٕ سُنٛد یہِ برداش یِم کھوٚژ نہٕ اتھ کینٛہہ، یِمن کرِ نہٕ تیوٗتاہ یہِ سۄرپھٕ سُنٛد زہر اثر کینٛہہ۔ مگر سۄرپھٕ سُنٛد زہر چھُ تس اثر کران، ییٚمِس گۄڈٕ پرٛاہ گوٚو، بہٕ موٗدُس۔ کۭژاہ اصل کتھ چھِ، بہتریٖن کتھ۔ نٔیِس ویٖڈیوَس تام کٔرِو انتظار۔ السلام علیکم۔